السلام علیکم ورحمۃ اللہ۔ کشمیٖرَس منٛز چھِ وٕنکٮ۪ن گٲوَن اَکھ بٮ۪مٲرۍ عام گٔمٕژ، یَتھ منٛز کینٛہہ گٲوٕ چھِ، تِم چھِ مَران تہِ۔ ییٚمہِ ساتہٕ کٲنٛسہِ کانٛہہ جانوَر مَرِ، تِم چھِنہٕ سَرِ راہ ترٛاوٕنۍ کینٛہہ، ہونٮ۪ن برونٛٹھ کَنہِ ترٛاوٕنۍ کینٛہہ، بلکہِ تَمہِ ساتہٕ چھُ سون دیٖن یہِ وَنان کہِ یِمَن پَزِ کانٛہہ کھوٚڑ کُنہِ جایہِ کھَنُن، تٔتھۍ منٛز دَفَن کَرٕنۍ۔ یِتھ کٲٹھۍ زِندٕ اِنسانَس چھُ عزت، یِتھَے کٲٹھۍ چھُ تٔمِس آسان مرنہٕ پتہٕ تہِ عزت احترام کرُن۔ بالکل چھُ یِتھَے کٲٹھۍ جانورس تہِ، ییٚمہِ ساتہٕ سُہ زِندٕ آسہِ، أمِس چھُ عزت کرُن، أمِس چھُنہٕ لایُن وغیرہ کینٛہہ۔ یِتھَے کٲٹھۍ ییٚمہِ ساتہٕ یہِ مَرِ، أمِس چھُ مرنہٕ پتہٕ تہِ احترامٕے کرُن۔ احترام گوٚو یہِ کہِ یہِ چھُ دفن کرُن، نہ کہِ ہونٮ۪ن ترٛاوُن۔ یہِ چھُ افسوسُک مقام کہِ واریاہس ٹایمس چھِ، واریاہن ؤرین چھِ یہِ گاو یا بیٚیہِ کانٛہہ تیوٗر آسہِ یا بیٚیہِ کانٛہہ جانور أمِس فٲیدٕ دِوان، پتہٕ چھُس مرنہٕ پتہٕ تُلان، چھُس ترٛاوان ہونٮ۪ن برونٛٹھ کَنہِ۔ یہِ پَزِ نہٕ کَرُن کینٛہہ، یہِ چھُنہٕ جٲیِز کینٛہہ، یہِ چھِ بے ادبی تہِ۔